خۄداے خاتوٗن معشر حضرت فاطمہ زہرا سلام اللہ۔ بابا بُلند صلوات۔ اللہ تعالیٰ کٔرِنو مےٚ سان حیات آباد۔ ببرکت علی مرتضیٰ علیہ الصلوۃ والسلام کٔرِن تُہنٛدٮ۪ن مُشکِلاتن آسان۔ یا اللہ، بیمارن شفا، مریضن کر مداوا، حاضر بیمارن بخش شفا، مدنظر بیمارن بخش شفا۔ یا اللہ، یِم یتھ مجلس منٛز جوان چھِ حاضر، یا اللہ، یِم جوان چھِ دزر بلا، یِمن جوانن کر طول عمر عطا۔ یا اللہ، خٲطرٕ مالہِ تحفظ صاحبہ۔ یا اللہ، یِم بیوہ اولاد چھِ، واسطہٕ چھِ جناب علی اصغر علیہ الصلوۃ والسلام دستگی، واسطہٕ چھِ حضرت سکینہ سلام اللہ۔ یا اللہ، تِمن کر اولاد صالح عطا۔ تِمن کر اولاد صالح عطا۔ یا اللہ، سانہِ کورِ کر بجت آباد۔ یا اللہ، ظلم تہٕ ظالم دفع۔ حاکم عادل عطا۔ ایرانس عراقس کر فتح نصرت عطا۔ سانہِ اتھ کرُن سون امام ظہور۔ تسُنٛد دیٖدار سپدِ سانہِ چشمہٕ پٔر۔ انشاءاللہ یہِ مجلس قبول گژھنہٕ خٲطرٕ، تُہنٛدِ صحیح سلامتی خٲطرٕ، مُشکِل آسان گژھنہٕ خٲطرٕ، حاجت مندن حاجت روا گژھنہٕ خٲطرٕ، بیمارن شفا لبنہٕ خٲطرٕ، یِمو زن یہِ نہ سۭتۍ کینٛہہ نذر نیاز دیُت مےٚ اَتھس کٮ۪تھ، تِمن چھِ رنٛگہٕ رنٛگہٕ مُشکِلات، یِم مُشکِلات آسان گژھنہٕ خٲطرٕ، تِہٕنٛدۍ مُشکِلات آسان گژھنہٕ خٲطرٕ۔ خۄداے باب الحوج امام موسیٰ بن جعفر علیہ الصلوۃ والسلام، خۄداے باب الحوج جناب حضرت عباس علیہ الصلوۃ والسلام، تہٕ مرتبہٕ بابا سِبت صلوات۔ علی مرتضیٰ سٕنٛدۍ روزدار۔ حضرت مجسم۔ دپان دوستدارو، روٗد موٗرٕ پٮ۪ٹھ تام ظٲلِم اسلام، روٗد موٗرٕ۔ صبر، صبر سون، صبر گاش پنُن۔ یا بس کٔرِو سٲری سیٖنَس۔ علی مرتضیٰ سٕنٛدِ چھۄکہٕ لدٕ پاک۔ روٗد موٗرٕ رٔٹِتھ تام ظٲلِم اسلام۔ روٗد مولا سٕنٛدِس ناوَس پٮ۪ٹھ، مولا سٕنٛدِس ناوَس پٮ۪ٹھ۔ بہٕ وَنہٕ، بہٕ وَنہٕ سُنٛدُے، بہٕ وَنہٕ سُنٛدُے۔ مولا سٕنٛدِس ناوَس پٮ۪ٹھ تُلِو اَکھ اَکھ مِنٹ پنٛنہِ پنٛنہِ جایہِ۔ یِم دارس منٛز چھِ امام حسینن درٛشت سیٖنہٕ وٲتۍ وۄنۍ زِ یہِ ابن ملجم قاتلو، ابن اللہ ابن ملجم خاتون۔ بہٕ چھُس اَنان، یا اللہ، یا اللہ، واسطہٕ چھُے خاتوٗنہِ محشرس تہِ فاطمہ زہرا۔ یا اللہ، پرٛٮ۪تھ اکھ چھُ وۄمید تھاوان، پرٛٮ۪تھ اکھ چھُ توقع تھاوان۔ یا اللہ، اَسہِ کر مسجدِ کوفہٕ زیارت نصیب۔ یا اللہ، اَسہِ کر امام حسین زیارت نصیب۔ یا اللہ، اَسہِ کر جناب زینب کبریٰ سٕنٛز زیارت نصیب۔ بہٕ چھُس زانان، وُنہِ چھُ اَکُس خوٗنُک یتھ محرابس منٛز جناب علی مرتضیٰ علیہ الصلوۃ والسلام زیارت۔ اما ییٚلہِ سجدٕ پٮ۪ٹھ علی مرتضیٰ علیہ الصلوۃ والسلامن سر مبارک تُل، کِتھ کٔنۍ وٲتۍ أمۍ ظٲلمن، أمۍ بدکارن یہِ کرتب؟ اوس کرتب یتھ دۄن دۄہن اوس آمُت زہر دِنہٕ، دۄن دۄہن اوس آمُت زہر دِنہٕ۔ وٕچھِو کوٗتاہ اثر آسہِ اَسہِ کرتب ہُنٛد۔ اما کیٛاہ دَپان یہِ ذاکر؟ پَرو تہِ وۄنۍ گژھان۔ یانہِ سجدٕ پٮ۪ٹھ تُلہِ سر ساقی کوثر۔ یانہِ سجدٕ پتہٕ دِم سٲری کیٛاہ گژھان۔ پتہٕ دِم قسم کہِ یَس یَس توفیٖق آسہِ، تتھ علی مرتضیٰ علیہ الصلوۃ والسلامس تتھ ضربس، تتھ ژکس کٔرۍ زِ نیاب۔ کیٛاہ کوٚرُن ظٲلمن؟ للکراوان چھِ زورٕ لٲگۍنس کرتلو۔ زون دہ زون دہ، اَکوے التماس چھُس، یہِ ژیٖرۍ بہٕ وَنَس، یہِ ژیٖرۍ کٔرۍزیو۔ اوٚڑُے پَہَن۔ یانہِ سجدٕ پٮ۪ٹھ تُلہِ سر ساقی کوثر۔ یانہِ سجدٕ پٮ۪ٹھ۔ صبر، صبر، ژٕ وَنو۔ تُہۍ دِیِو کَن، تُہۍ دِیِو کَن۔ بہٕ وَنو کہِ امام حسینٕنۍ دوست۔ ترٛٲوِو ؤنِو ڈیر کَرِ زورٕ لٲگۍنس کرتلو۔ زورٕ۔ بس، بس۔ بس، زون دے، زون دے۔ کیٛاہ کوٚر أمۍ بدکارن، أمِس ظٲلمن؟ ہے ذاکر صٲب، ابو طالب آسہِ لایہِ، آسہِ پھیوٗرمُت رسول خدا۔ بلاے لگے، بلاے لگے۔ ہے وَل بے، وَل بے۔ آ، بوے، بوے۔ تُلہِ سر ساقی کوثر زورٕ لٲگۍنس کرتلو۔ یانہِ سجدٕ پٮ۪ٹھ۔ کیٛاہ گژھان؟ آیندٕ سرور کیٛاہ کوٚر علی مرتضیٰ علیہ الصلوۃ والسلام؟ کوٚر نا سرس پارٕ سجدس پٮ۪ٹھ دُبارٕ۔ کوٚر نا سرس پارٕ سجدس پٮ۪ٹھ دُبارٕ۔ کیٛاہ کوٚر علی مرتضیٰ علیہ الصلوۃ والسلام؟ یُس ییٚتٮ۪س چھُ بِہِتھ، سیٖنہٕ وات وَنہِ حل مُشکِلو ترٛوو۔ اللہ، علی مرتضیٰ علیہ الصلوۃ والسلام چھُ سرس خوٗن جٲری۔ لرِ لرِ چھُ پھیران شیرِ خدا۔ میٲنۍ دب چھِ علی مرتضیٰ دِوان۔ اما ییٚلہِ حسنین ووت پننِس بابس چانس پٮ۪ٹھ، کیٛاہ کاس کران امام حسین علیہ الصلوۃ والسلام؟ مے بو دِوان ودنٕکۍ صدا، او سید شہدا دِوان۔ دِوان ودنٕکۍ صدا، او سید شہدا۔ بہٕ وٕچھٕ کیُتھ تسلی دِیِو یِمن حسنینن، ییٚمِس ییٚمِس توفیٖق آسہِ، یَس سۭتۍ کَرِ نیال، کیٛاہ عالم دیُتنَس، سیوٚد وقتہٕ بابہٕ در دِلو، سیوٚد۔ سیوٚد وقتہٕ بابہٕ۔ اگر فقیٖر آسہِ ییٚتَس مےٚ خاک، کیٛازِ یہِ خاک مَل جناب زینب کُبریٰ۔ آ جناب زینب سٕنٛدِ بیکس پانو۔ اما کیٛاہ کران چھِ جناب زینب کُبریٰ؟ سانہِ خۄش کران پننِس بابس۔ وجہ نوٗرِ ازل کر تہٕ خاک برسر۔ میانہِ بابا گٔے وَلو وجہ۔ بلاے گوٚو، بلاے گوٚو، وۄنۍ گوٚو سُہ أکِس ساتس وۄنۍ گوٚو۔ ییٚلہِ پنُن بابہٕ جناب زینب، ییٚلہِ ناو رٔٹِو پنُن بابہٕ، اما جناب کورٮ۪ن ہسا وۄمید پننہِ بابہٕ۔ جناب زینب کُبریٰ زانان مےٚ کُس کُس مُضِر پیٚیہِ وٕچھُن۔ اما ییٚلہِ ہول کوٚر جناب زینب کُبریٰ، کیٛاہ کوٚرُن؟ مرگو دَپیو اَمہِ کُلثومَس، دَپیو اَمہِ کُلثومَس، تُہۍ ؤنۍزیو حٲران۔ بابُ طیب پٮ۪ٹھ۔ بہٕ وٕچھ کِتھ کٔنۍ کٔرِو میانہِ جنازٕ زینبِ کُبریٰ سۭتۍ، تتھ علی مرتضیٰ سۭتۍ، تتھ چۄکس۔ کیٛاہ دوٚپنس؟ وۄنۍ چھِ گاو واو آزاد۔ میانہِ دٮ۪دِ مارُن آوار چھُنا کران میانہِ دٮ۪دِ۔ اَڑے باد، اَڑے باد شعرا، دَپہِ اَمہِ کُل سُوَس۔ کۭتیاہ جوان چھِ یَتھ منٛز، یِمن جوانن تہِ مولو، یۄس یَتھ جوانس توفیٖق آسہِ ہے، پنُن ناو کرن نصیٖب۔ آزادی۔ اما وقت چھُنہٕ، وقت چھُنہٕ سُہ وَنو۔ دَپان ییٚلہِ بیٚنٮ۪ن بٲین خانہٕ گوٚو اَتھ بٲیِس بابس چھِ شاد خۄش کران۔ اما کیٛاہ عالم دیُتہس؟ عالم دیُتہس۔ بابو، کربلا یی ژےٚ پانہٕ نیوٗ، تَمہِ ساتہٕ یی ژےٚ مگر کربلا۔ ییٚلہِ سُہ وقت ووت، در صحرائے کربلا، امام حسین بدن چھُ ڈولان، امام حسین تن چھُ ڈولان۔ ییٚلہِ مےٚ دیُت سلام کوٚرنس، یورٕ آلو دیُتنس، یورٕ آلو دیُتُن جناب علی اکبرس تہِ، یورٕ آلو دیُتُن حضرت عباسس۔ دوٚپنکھ، میانیو دادلو، بہٕ مرگن مُلہٕ مٲلِس پایو۔ مےٚ شام گژھُن چھُنا بیٚنہِ۔ وۄنۍ سب کینٛہہ روزِ نہٕ پتھر۔ سٲری تُجہِ نرِ، تیٚلہِ کٔرۍزِ جناب زینب کُبریٰ سۭتۍ۔ آ، مالہِ میون مےٚ گوٚو۔